والمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين۔ یا اللہ، سانٮ۪ن گٔمتٮ۪ن مغفرت، سانٮ۪ن اسلافن مغفرت، سانٮ۪ن ارواحن مغفرت، تِہنٛدۍ درجات بلند، بالتخصیص یِم روحِ نو گُذشتہٕ تِمن مغفرت، گُذشتہ تِمن مغفرت، کٲنٛسہِ بوے درٛامُت تٔمِس مغفرت، کٲنٛسہِ مول درٛامُت تٔمِس مغفرت، کٲنٛسہِ کوٗر درٛامٕژ تٔمِس مغفرت، کٲنٛسہِ خاندارِنۍ درٛامٕژ تٔمِس مغفرت۔ یا اللہ، یِم تہِ سٲنۍ ارواح تِمن مغفرت۔ بالتخصیص چھُ پروردگار، یُس تام بچہِ درٛامُت پروردگار، تٔمِس تہِ مغفرت۔ یا اللہ، کَرُس علامینن منٛز جگہ عطا۔ یا اللہ، کَرُس جنتس منٛز جاے۔ یا اللہ، سانٮ۪ن اسلافن سان تمامن واتناو ثواب سورۃ الفاتحہ۔ بسم الله الرحمن الرحيم. قل هو الله أحد. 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 اللهم صل على سيدنا محمد. دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا۔ یا اللہ، بیمارن کر شفا۔ یا اللہ، حاضر بیمارن شفا۔ یا اللہ، اتھ یِمو نٮ۪بر کٔری یزن بیمارن شفا۔ یا اللہ، سانٮ۪ن بیمارن شفا۔ یِمو سوالِ دعا تھوٚومُت دین تِمن تِہنٛدٮ۪ن دادٮ۪ن شفا۔ ہسپتالن منٛز یِم غریٖب أمیٖر بٮ۪مار سارنٕے شفا۔ یا اللہ، سانٮ۪ن بیمارن شفا، دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، عیال بارن وسعت رزق، تنگ دستن وسعت رزق، یِم جوان بے روزگار، خداے تِمن رُت روزگار۔ یا اللہ، یِم جوان بے روزگار، تِمن رُت روزگار۔ یا اللہ، یِم جوان بے روزگار، تِمن رُت روزگار۔ اَسہِ کر پنٕنۍ حفاظت، اَسہِ کر پنٕنۍ حفاظت۔ بپاش نبی رحمت۔ سُہ زن بیٚیہِ اللہ۔